کتنی مصیبت کی بات ہے۔ یِمن حدیثن ہُنٛد ساروی کھۄتہٕ زیادٕ دعویٰ، یِمن منہج سلفُک ساروی کھۄتہٕ زیادٕ دعویٰ۔ آج ان کے نوجوان کُنہِ جایہِ آے کالجس منٛز ژور حرف پٔرِتھ، کُنہِ جایہِ بوٗزُکھ سوشل میڈیاہس پٮ۪ٹھ کانٛہہ بکواس انجینئر، کانٛہہ غامدی، کانٛہہ مرزٲے، کانٛہہ بدل، یا بوٗزُکھ کانٛہہ تِژھ کتھا، باسیوکھ یہِ چھُ نوٚو۔ کیٛازِ بدقسمتی سٲنۍ مظلوٗم، سٲنۍ کٲشِر قوم اور غلٲمی ہٕنٛدۍ یِم آدابٕے، یِم کمزوری ہٕنٛدۍ آدابٕے چھِ آسان نقٲلی، اغیارن ہٕنٛز کرٕنۍ، أسۍ تہِ یِمو مُجرا، أسۍ تہِ ہسا چھِ کیتا۔ ییٚتہِ چھِ مولوی صٲبس فون یِوان کرنہٕ، مےٚ حض زاو بچہِ، أمِس حض گوٚژھ ناو آسُن، مگر سُہ ناو گوٚژھ نہٕ کٔشیٖرِ منٛز کٲنٛسہِ آسُن۔ اَسہِ کٔرِو حض نوٚوُے ناوا۔ ییٚلہِ مےٚ ووٚن اَکہِ دۄہن أکۍ شخصن، مےٚ دوٚپُس، "ژٕ کیٛازِ نوٚو ناو ژھانٛڈان؟ ژٕ کیٛازِ نہٕ پرٛون ناو ژھانٛڈان؟" حضرت رسول اکرم صلی اللہ علیہ وسلم ژھونٛڈمُت، بیان کوٚرمُت، صحابن منٛز رٲیِج ناوا۔ اَدٕ حض تھوڑا گوٚژھ نوٚوُے پہن آسُن۔ یِم مٲلۍ، یُس غلط فہمین منٛز، تِمن گژھِ یاد تھاوُن، پتہٕ چھِ یِم بچہِ تِم کارنامہٕ انجام دِوان، تِم تہِ چھِ آسان نٔوی۔ اور ہم روز سنتے رہتے ہیں، سٲنِس سرینگرس منٛز، سٲنِس اسلام آبادس منٛز، سانٮ۪ن گامن تہٕ دیہاتن منٛز، یِمے سٲنۍ بچہِ کم نتہٕ نٔیے اخلاق باختہ، والدین کی عزتوں کی پامالی، پننہِ مال و دولتٕچ پامالی، چاہے سُہ زہر کہِ ذٔریعہٕ ٲسِن، چاہے سُہ شراب نوشی تہٕ ڈرگسن ہٕنٛز شکلہِ منٛز ٲسِن۔ کور سا فتنہ سٲنۍ نوجوان کران۔ اور ییٚلہِ تہِ کانٛہہ باطل تحریٖک یی، ییٚلہِ تہِ کانٛہہ باطل نعرٕ یی، گرچہ کہِ تمیُک ونن وول، سُہ ٲسۍتن مکہسٕے منٛز بِہِتھ، سُہ ٲسۍتن مدینسٕے منٛز بِہِتھ۔ اور میں آج انتہائی غم، دکھ اور درد کے ساتھ کہتا ہوں، ییٚمہِ ساتہٕ سٲنۍ حٲج مکہ مدینہ چھِ گژھان، تَتہِ چھُ ییٚمے ڈسٹرکُک اکھ طالب علمہ بِہِتھ۔ وہ ان کو کہتا ہے، "وَلہٕ بہٕ بوزٕ مےٚ آز نوٚوُے دیٖن، بہٕ بیٚہناو مےٚ آز نٔوِسٕے مُفتیَس۔" اور آج دین کے نام پر نئے نئے تماشے شروع کیے جاتے ہیں۔ آز چھُ اکھ سکالر کالہٕ نیران، صُبحٲے دَپان، "یہِ اُمت کَتہِ چھِ؟ بٕے چھُس سورُے۔ میون بوٗزِو، پَنُن نہٕ۔ یہِ اُمت، یہِ جماعت، یہِ چھِ اللہ تعالیٰ ہن گٔنٛڈمٕژ صحابن سۭتۍ۔ یہِ چھِ اللہ تعالیٰ ہن گٔنٛڈمٕژ رسول اکرم صلی اللہ علیہ وسلم وَتہِ سۭتۍ۔ اگر أمِس نجات چھِ ضروٗرت، فعلیکم بسنتی۔" فرمووُکھ، "انہ من یعش منکم بعدی"، یُس تۄہہِ منٛز، اے میانیو اُمتیو، واریاہس کالس زِندٕ روزِ، فسیری اختلافا کثیرا، سُہ وٕچھِ نٔوۍ نٔوۍ اختلافات، واریاہ اختلافات وٕچھِ، جو ہم روز دیکھتے ہیں۔ اَڑٮ۪ن پزِ ہا وضوٗکۍ احکام، طہارتٕکۍ احکام، نمازِ ہٕنٛدۍ احکام پرٛژھٕنۍ۔ سُے چھُ سوال پرٛژھان، یتھ زوٗنہِ کیازِ حض چھُ کرٛہُن داغ منٛز گژھان؟ یِمن لُکن نمازِ طور طریٖقہٕ، مسجد اژنٕکۍ آداب، لباس لاگنُک طریٖقہٕ پزِ ہا پرٛژھُن۔ وہ آج پوچھتے ہیں، آدم علیہ السلامن کیٛاہ مہر دیُت حضرت حواہس؟ نتیجہ یہ نکلتا ہے اس گمراہ فکر سے کہ جن لوگوں کے ہاتھ حضرت حسن اور حسین کے خون سے رنگے ہوتے ہیں، تِم چھِ حجس منٛز واتان، پتہٕ چھِ پرٛژھان، احرامس حض اوس پِشہِ سُنٛد خوٗن لٲرِتھ، اَسہِ ؤنۍ تو اَمہِ خوٗنُک حُکُم کیٛاہ چھُ؟ اور یِم تتٮ۪تھ رسول اکرم صلی اللہ علیہ وسلم پروردہ علماء صحابہ منٛز ٲسۍ، فرمایس، عجبا لہؤلاء۔ تعجب چھُم گژھان یِمن لُکن پٮ۪ٹھ۔ کوفہ پٮ۪ٹھ آے حضرت حسینس شہید کٔرِتھ اور مدینس منٛز چھِ احرامس منٛز پرٛژھان، ہے، یتھ چھُ لاریومُت پِشہِ سُنٛد خوٗن، یتھ کیٛاہ کرو؟ یِہوٚے گوٚو افراط و تفریط۔ یِہوٚے گٔے دیٖنس پنٕنۍ منمانی تعبیر۔ یاد تھٲیِو اُمتیو، فہمنا مقید بفہم الصحابہ۔ سون سوچ، سون منہج، سون دیٖن، سانہِ عملہٕ، سون طریٖقہٕ، سٲنۍ تاریخ، سون تشخص اور ییٚمہِ جماعتُک وجود، یہِ چھُ صحابن ہٕنٛدِس فہمس سۭتۍ مقید، یہِ چھُ صحابن ہٕنٛدِس منہجس سۭتۍ مقید۔ یِہوٚے وجہ چھُ کہ عبدالکبیر دیوان، عبدالقدوس دیوان، عبدالغنی چندرا پورین، چندراگیری، حبیب اللہ بابا، سٲنۍ قادری صٲب، سانیو اسلافو، ییٚمہِ سرزمین کے اسلافو پتھر کھائے، جلاوطنی برداشت کی انور صاحب نے۔ تِم کٔرِکھ اَمی موٗجوٗب کہِ سانیو بچو منٛز گٔژھ سۄ نسل واتٕنۍ یۄس قرآن و سنتس اپنی من مانی تشریحات کرتا پھرے۔ وہ انہوں نے اس لیے یہ مسجد شہر باغ یہِ آیہِ بناونہٕ اَمہِ موٗجوٗب تاکہ ہم یہاں کے لوگوں کو اللہ کی کتاب کے ساتھ، نبی کے فرمان کے ساتھ اور صحابہ کے فہم کے ساتھ جوڑے۔ اور بس، اَمہِ بغٲر چھُنہٕ کِہیٖنۍ۔ مگر جب آپ اپنے منہج کو، اپنی فکر کو، اپنی دعوت کو صحابہ سے کاٹیں گے مرزا کے کہنے پر، صحابہ سے دور کریں گے غامدی کے کہنے پر، اور یہ نت نئے گوگل مفتیوں کے کہنے پر آپ دین کی نت نئی تشریح، آج آپ آتے ہیں امت کو نظم سکھانے والے، آج آپ آتے ہیں اپنا اجتہاد دکھانے والے۔ آپ مجھے بتاؤ، آپ کی اس بات میں آپ کا سلف، آپ کا استاد، آپ کا شیخ کون ہے؟ سٲنۍ عبدالکبیر دیوان پرٲنۍ، تٔمۍ کٔر تیٚلہِ دعوت کھڑا، ییٚلہِ سُہ عبدالمنان وزیر آباد یژھان گوٚو زانوے تلمُذ تہ۔ سٲنۍ انور صٲبن، تٔمۍ کٔر یہِ توحید و سنتٕچ یہِ دعوت تیٚلہِ عام، ییٚلہِ سُہ ابو سعید محمد حسین بٹالیس اور ابو الوفا امرتسری ییٚتہِ پٮ۪ٹھ کٔژ تام کلومیٹر دوٗر۔ آز تام تہِ چھِ تِہُنٛد سۄ مکان پٲر تتٮ۪تھ موجود، ڈورو شاہ آباد۔ پچھلے سال مجھے وہاں دیکھنے کا موقع ملا۔ ییٚلہِ تٔمۍ زانوے تلمُذ تہ کوٚر عبدالمنان وزیر آبادی کے پاس، سید نذیر حسین دہلوی کے پاس، تب جا کر کے آگ سے سونا بن کر کے نکلا اور شیخ الاسلام کا لقب میول، فاتح قادیان میول۔ برصغیرس منٛز أکِس أکِس گامس، أکِس أکِس بستی، أکِس أکِس قریہس گٔژھِتھ توحید و سنت اور ییٚمہِ اہل الحدیث کہِ منہجٕچ داغ میل۔ اور آج آتے ہیں آپ ژور کتابہٕ پٔرِتھ، بٔڑۍ بٔڑۍ فتوٕ دِوان، مےٚ کیٛاہ چھِ جماعتٕچ ضروٗرت، مےٚ کیٛاہ چھِ یِمن چیٖزن ہُنٛد، مےٚ کیٛاہ یِمن سۭتۍ کرُن، میون اجتہاد چھُ ونان، مےٚ چھُ برطانیہ پٮ۪ٹھ ونان یِتھ کٔنۍ، مےٚ چھُ ونان اَتہِ پٮ۪ٹھ یِتھ کٔنۍ۔ اپنے علماء کو پہچانو۔ تتھ قومس منٛز، یتھ قومس منٛز لوگ علماء سے کٹتے ہیں، گوگل سے تعلیم حاصل کرتے ہیں، وہ امت کے لیے اسی طرح۔ یِتھ کٔنۍ حضرت عبداللہ بن مسعودن ییٚلہِ آسمانہِ حضرت ابو موسیٰ اشعری دوٚپنس، ابو موسیٰ، ابو عبدالرحمن، مےٚ وُچھ مسجد کوفس منٛز کیٛاہ تام گژھان۔ دوٚپنس، کیٛاہ؟ دوٚپنس، ما رأیت الا الخیر۔ ابو موسیٰ اشعری، صحابی رسول، دپان چھُ عبداللہ بن مسعودس، دپان چھُس، مےٚ وُچھ مسجد منٛز نوٚوُے چیٖزا، مگر وُچھُم رُتُے۔ دوٚپنس، کیٛاہ وُچھُتھ؟ دوٚپنس، قوم اجتمعوا۔ قوم اکھ چھُ جمع گوٚمُت، یِمو چھِ حلقہٕ بنٲومٕتۍ، گول دٲیرٕ بنٲومٕتۍ، بُزرگ اکھ چھُکھ منٛزٕ کنہِ بِہِتھ، یِہوے چھُکھ ونان، پٔرِو ہتہِ پھِرِ لا الہ الا اللہ، ہتہِ پھِرِ اللہ اکبر، ہتہِ پھِرِ سبحان اللہ، ہتہِ پھِرِ توبہٕ استغفار۔ یِم چھِنہ کامہِ اصل؟ تُہۍ وٕچھِو ابو موسیٰ اشعری، صحابی رسولس تہِ باسیو کٲم چھِ اصل۔ عبداللہ بن مسعودن فرمٲیس، پٔزۍ پٲٹھۍ وٕچھتھا ژےٚ؟ دوٚپنس، اہن حظ، مےٚ حظ وُچھ۔ ادب، منہج۔ دوٚپنس، ژےٚ کیٛاہ ووٚنُتھ تِمن؟ دوٚپُن، مےٚ نہ حظ ووٚن نہٕ تِمن، مےٚ دوٚپ، بہٕ پرٛژھٕ گۄڈٕ تۄہہِ۔ صحابہ نے ہمیں سکھایا، أسۍ کرو پننہِ کھۄتہٕ بڑٮ۪ن عٲلمن کُن رجوع، گۄڈنیتھٕے نِمو نہٕ رد کٔرِتھ۔ اور آج چار کتابیں، علمُک اکھ منٹ پرن وٲلۍ کۭتیاہ طالب علم سوشل میڈیا پر بے لگام آزاد فتویٰ بازی پڑھان۔ اپنے بڑے اور مستند علماء کی طرف رجوع کیے بغیر یہ اس امت کے لیے وبال کے دروازے اسی طرح کھول سکتا ہے۔ یِتھ کٔنۍ فرمایا عبداللہ بن مسعود۔ ابو موسیٰ اشعری صحابی، ابو موسیٰ اشعری عالم، مگر رد کوٚر نہٕ توٚتام، یوٚتام نہٕ پننہِ کھۄتہٕ بٔڑِس عالمس، بٔڑِس صحابس کُن کوٚر رجوع۔ دوٚپنس، مےٚ دوٚپ، بہٕ حظ پرٛژھٕ گۄڈٕ تۄہہِ، ادٕ ونہٕ بہٕ۔ درٛاے دۄشوے۔ ییٚلہِ بعینہ وُچھ عبداللہ بن مسعودن یہِ منظر، أتی فرمٲیکھ، اے لوٗکو، یِم چھِنہ رسول اللہ صلی اللہ علیہ وسلم صحابہٕ موجود؟ یِم چھِنہ نبی اکرم صلی اللہ علیہ وسلم گرِکۍ یِم بانہٕ تام وُنہِ موجود؟ لباس تہِ چھُ تِہُنٛد موجود۔ صحابن ہٕنٛز بٔڑ تعداد چھِ موجود۔ یِتسٕے کالس گٔیوٕ تُہۍ دیٖنہٕ پٮ۪ٹھ واپس۔ کران کیٛاہ ٲسۍ تِم؟ لا الہ الا اللہ ہتہِ پھِرِ، اللہ اکبر ہتہِ پھِرِ، سبحان اللہ ہتہِ پھِرِ، گول دٲیرٕ بنٲیِتھ۔ فرموو کیٛاہ عبداللہ بن مسعودن؟ یِتسٕے کالس گٔیوا تُہۍ واپس؟ بزرگ ووت تِمو منٛز، تتہِ تہِ کوٚر نہٕ نوجوانو کلام کینٛہہ۔ اور یہِ چھِ تعلیٖم سانٮ۪ن جوانن خٲطرٕ۔ بزرگوں سے پہلے کلام مت کرو۔ رسول اللہ صلی اللہ علیہ وسلم تہِ ییٚمہِ ساتہٕ صحابن فرمو، فرمونکھ صحابن، مومن سٕنٛز مثال چھِ اَکہِ کُلِچ، ؤنِو سُہ کُس کُل چھُ؟ حضرت عبداللہ بن عمر فرماوان، مےٚ آو یکدم ذہنس منٛز، انہا نخلہ، سُہ چھُ کھٔزٕر کُل۔ مگر مےٚ دوٚپ، اتہِ چھُ ابو بکر بِہِتھ، اتہِ چھُ میون باب صٲب عمر بِہِتھ، اتہِ چھِ بٔڑۍ بٔڑۍ صحابہٕ، بڑٮ۪ن برونٛٹھ کنس کِتھ کٔنۍ بولہِ لۄکُٹ؟ یہِ اوس منہج۔ لۄکٕٹۍ ٲسۍ زِٹھٮ۪ن ہُنٛد حیا تہٕ ادب تہٕ احترام کران۔ لۄکٕٹۍ ٲسۍ زِٹھٮ۪ن برونٛٹھ کنہِ کلام کران کینٛہہ۔ اور پتہٕ ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلم فرموو، انہا نخلہ، سُہ حض چھُ کھٔزٕر کُل۔ اور حضرت عبداللہ بن عمرن ووٚن باب صٲبس، مےٚ حض آیو تمہِ ساتہٕ ذہنس منٛز، فرمووُس، اگر ژےٚ آسہِ ہا تمہِ ساتہٕ ووٚنمُت، مےٚ خٲطرٕ اوس یہِ خبر کُس بوٚڑ اعزاز۔ وننُک مطلب چھُ، یِمن صحابن ٲس تربیت، لۄکٕٹۍ ٲسۍ بڑٮ۪ن موجودگی منٛز کلام کران۔ تِم ٲسۍ بڑٮ۪ن دِوان کلام کرنہٕ۔ ابو موسیٰ اشعریَن لگوو نہٕ پانہٕ بدعتُک فتوا۔ دوٚپُن، گۄڈٕ کرو بڑٮ۪ن کُن رجوع۔ اور بڑیو کیٛاہ ووٚن؟ ہے لُکو، تُہۍ گٔیوا واپس یِتسٕے کالس؟ پیغمبر تہِ موجود، پیغمبر سٕنٛدۍ یِم صحابہٕ موجود، لباس موجود، سُہ علم موجود۔ یِمو منٛز ووت بزرگ، دوٚپنس، ما اردنا الا الخیر، اسہِ حض ٲس رٕژٕے نیت۔ گوٚو، رٕژ نیت آسٕنۍ چھنہٕ کٲفی کینٛہہ۔ کیازِ فرموو عبداللہ بن مسعودن، کم من مرید للخیر لم یصب۔ کۭتیاہ چھِ آسان خٲرٕکۍ متلاشی، مگر ضروٗری چھُنہٕ نیت کٲفی، کٲم تہِ گژھِ رٕژ آسٕنۍ۔ نیت تہِ گژھِ رٕژ آسٕنۍ، کٲم تہِ گژھِ آسٕنۍ رٕژ۔ اور تَمہِ پتہٕ چھِ فرمان عبداللہ بن مسعود یِمن، انی اراکم لمفتتحو باب ضلالہ۔ اے جوانو، مےٚ چھُ باسان تُہۍ چھِو یتھ اُمتس پٮ۪ٹھ گمرٲہی ہُنٛد دروازٕ کھولن وٲلۍ۔ گمرٲہی ہُنٛد دروازٕ۔ دوٗر اندیشی کیٛاہ ٲس؟ کیٛازِ یِم غلط کامہِ کرن تِمے، یِمن شر آسہِ، یِم اُمتس خٲطرٕ غلط آسن، پتہٕ پٔرۍتن لا الہ الا اللہ۔ انی اراکم لمتعلقین ذنب ضلالہ۔ مےٚ وٕچھ مےٚ تُہۍ گمرٲہی ہٕنٛز لٹٮ۪ن تھپھ کٔرِتھ۔ مفتتحو باب ضلالہ۔ تُہۍ چھِو یتھ اُمتس پٮ۪ٹھ گمرٲہی ہٕنٛدۍ دروازٕ کھولن وٲلۍ۔ اور تاریخ دان چھِ لیکھان، یِم لُکھ اتٮ۪تھ امہِ قٕسمٕچ عبادت ٲسۍ کران، یِمے ٲسۍ نہاوند کِس مقامس پٮ۪ٹھ حضرت علیس خلاف بغاوت کٔرِتھ خوارجن ہٕنٛدِس صفن منٛز خلیفہ حقس خلاف جنگ کران۔